ژےٚ چھُیا پتہ چانہِ بٔچی کیٛاہ چھُ؟ دوٚپُن، أمۍ چھِ زٕ ابارشن کرنٲومٕتۍ۔ السلام علیکم دوستو، یہِ ویڈیو چھُ أکِس خطرناک حٲدثس، یعنی أکِس لۄکچہِ کورِ یُس ناینتھس ٲس پران، أمِس رِلیٹڈ۔ دوستو، أمۍ کیٛاہ چھُ کوٚرمُت؟ اَمہِ برونٛٹھ وَنو بہٕ تۄہہِ کَتھ اَکھ، اگر یہِ چینل تۄہہِ وٕنہِ سبسکرایب کرنہٕ چھُ، یہِ کٔرِو جلدی سبسکرایب۔ چلو ویڈیو کرو سٹارٹ۔ دوستو، ناینتھٕچ اکھ کوٗر یُس کشمیٖر چی روزن وٲلۍ چھِ ٲسمٕژ، یہِ چھِ ٲسمٕژ واریاہ لۄکٕٹ تہٕ تقریباً آسہِ یہِ 15-16 ؤرِش۔ دوستو، تُہۍ وٕچھِو أمۍ کیٛاہ چھُ کوٚرمُت، تۄہہِ ہاوو بہٕ گۄڈٕنٮ۪تھ ویڈیو کلپ اکھ سکریٖن پٮ۪ٹھ، تُہۍ وٕچھِو یہِ۔ بٔچی، ییٚتہِ چھُنہٕ زیادٕ کینٛہہ حظ کینٛہہ۔ ناینتھس چھِ پران حظ۔ ناینتھ بٔچی حظ۔ یُس زن أکِس مٲلِس تصور چھُ وۄنۍ شُرُے۔ أمِس کٔرٕن دگ ہِش أمِس بٔچی۔ أمۍ نی یہِ ڈاکٹر صٲبَس نِش۔ کٔمۍ؟ والد صٲبَن۔ یُس زن یہِ وَنان اوس کیٛاہ؟ یہِ حظ چھُ فرینڈ سرکلَس سۭتۍ، یہِ حظ چھُ ماڈرن زمانَس سۭتۍ۔ ڈاکٹر صٲبَس نِش نِیَن تہٕ ڈاکٹر صٲبَن دوٚپُس، بٔچی کٔژمہِ پران؟ دوٚپنَس، یہِ حظ چھِ پران یِتھ پٲٹھۍ۔ أمۍ تُج چپاتھ، وٲج أمۍ مٲلِس چپاتھ۔ ژےٚ چھُیا پتہ چانہِ بٔچی کیٛاہ چھُ؟ أمۍ چھِ زٕ ابارشن کرنٲومٕتۍ۔ ناینتھس چھِ بچی پران حظ۔ دوٚپمَس، وۄنۍ چھِ یہِ ترٛیٚیِمہِ لٹہِ پریگننٹ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، مولوی صٲب کیٛاہ چھُ وَنان۔ یہِ چھُ وَنان، یہِ کوٗر ٲس پریگننٹ، یُس واریاہ لۄکٕٹ ٲس، تہٕ مگر أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن اوس نہٕ بیٚہوٲنی۔ یِم چھِ ترٛاوان، تۄہہِ آسیو پتہ، آز چھِ کشمیٖرٕکۍ لُکھ چھِ، یِم چھِ ترٛاوان پننٮ۪ن کورٮ۪ن نٮ۪بر۔ یِمن چھِ پننٮ۪ن کورٮ۪ن پٮ۪ٹھ آسان بروسہٕ، مگر دوستو، آز چھِنہٕ کٕہٕنۍ ٹھیٖک۔ ہتہٕ منٛز، بہٕ چھُس نہٕ وَنان سارے کورِ چھِ خراب، ہتہٕ منٛز چھِ تقریباً آز 5% کورِ ٹھیٖک، باقی چھِ گٔمژٕ یارٕ خراب۔ یہِ میون ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ پننہِ کورِ اگر نٮ۪بر سوٗزِو پرنہِ تہِ، مگر تِمن گٔژھِو سۭتۍ، تِمن بِہِو تَتہِ ہوسٹلس منٛز۔ بیٚیہِ ؤنۍزیو یتھ ویڈیوس متعلق کیٛاہ ٲسیو تۄہہِ راے، کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کٔرۍزیو یہِ چینل سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔